السلام علیکم۔ لیکچر شروع کرنہٕ برونٛہہ وَنہٕ تۄہہِ بہٕ یہِ کَتھ زِ یَتھ ویٖڈیوَس منٛز چھِ میٛٲنۍ آواز گۄڈٕ یِوان تہٕ میون ہاے لایٹ کَرُن چھُ پَتہٕ یِوان، اس لیے اَمہِ چیٖزُک تھٲیِو دھیان۔ بیٚیہِ چھِ کُنہِ ساتہٕ سٹریٹ لاین یِوان، سُہ چھُس نہٕ بہٕ کانٛہہ چیٖز ہاوان کینٛہہ، سُہ چھُس بہٕ زوٗم آسان تَمہِ ساتہٕ کَران۔ تہٕ یِمَن چیٖزَن ہُنٛد تھٲیِو دھیان۔ میٛٲنۍ آواز چھِ یِوان گۄڈٕ تہٕ ہاے لایٹ چھِ گژھان تھوڑا لیٹ، تَمہِ سۭتۍ گژھِ نہٕ تۄہہِ کانٛہہ پرٛابلِم گژھٕنۍ کینٛہہ، تَوَے تھوٚو مےٚ گۄڈٕنیتھٕے تۄہہِ یہِ ؤنِتھ۔ شُکریہ۔ بسم اللہ الرحمن الرحیم۔ دوستو، اَمہِ برٛونٛہمِس لیکچرس منٛز پَرے اَسہِ سٹرکچر آف نیوکلیوٹایڈ۔ اَسہِ وَنے تَتھ منٛز یُس یہِ نیوکلیوٹایڈ آسان چھِ، یہِ چھِ آسان ترٛٮ۪ن کمپوننٹن ہُنٛد بَنیومُت، فاسفیٹ گرُپُک، پینٹوز شُگرُک تہٕ نائٹروجنس بیسہِ ہُنٛد۔ اگر DNA آسہِ اَسہِ بَناوُن، تیٚلہِ کُس ہیوٗ ٹایپ نیوکلیوٹایڈ آسہِ تَتھ منٛز؟ تَتھ منٛز آسہِ تیٚلہِ ڈی آکسی رایبو نیوکلیوٹایڈ۔ کیٛازِکہِ یُس پینٹوز شُگر چھُ، پینٹوز شُگرَس چھِ زٕ ٹایپس آسان، اَکھ گوٚو رایبوس، یُس زَن RNA بَناونَس منٛز ضوٚرَتھ چھُ لَگان، بیٛاکھ گوٚو ڈی آکسی رایبوس، یُس زَن DNA بَناونَس منٛز ضوٚرَتھ چھُ لَگان۔ لاسٹَس پٮ۪ٹھ وَنے اَسہِ تَتھ لیکچرَس منٛز کہِ أسۍ پَرو ییٚمیُک ڈِٹیلٕڈ سٹرکچر، یعنی کہِ یہِ نیوکلیوٹایڈ کِتھ پٲٹھۍ چھُ بَنان، کِتھ پٲٹھۍ چھُ فاسفیٹ بانڈ بَناوان پینٹوز شُگرَس سۭتۍ، تہٕ کِتھ پٲٹھۍ چھُ پینٹوز شُگر بانڈ بَناوان نائٹروجنس بیس سۭتۍ۔ ؤلِو وٕچھو۔ ییٚتٮ۪تھ چھِ أسۍ وٕچھان، یُس یہِ مٔنٛزِم پارٹ اَسہِ اَتھِ چھِ یِوان، یہِ پارٹ، یہِ چھِ پینٹوز شُگر۔ مگر کُس ہیوٗ پینٹوز شُگر؟ ڈی آکسی رایبوز شُگر۔ ڈی آکسی رایبوز شُگر کِتھ پٲٹھۍ چھِ نَنان؟ آلریڈی چھِ اَتھ بارَس منٛز اَسہِ کَتھ کٔرمٕژ۔ یَتَس چھِ یہِ پوزِشن نمبر 1، یَتَس چھِ یہِ پوزِشن نمبر 2۔ پوزِشن نمبر 2س پٮ۪ٹھ چھِ اَتھ ہائیڈروجن گرُپ۔ اگر اَتھ ہائیڈروکسل گرُپ آسہِ ہے، تیٚلہِ گٔیے یہِ رایبوز شُگر۔ اَتھ چھُ آکسیجن اَتَس رِموٗو گوٚمُت، تَوَے چھِ اَتھ وَنان أسۍ ڈی آکسی رایبوز شُگر۔ یاد چھُ اَسہِ تھاوُن، یُس پوزِشن نمبر 1 ییٚتٮ۪تھ چھِ، ییٚتٮ۪تھ چھِ پوزِشن نمبر 1 اَسہِ، پوزِشن نمبر 1س پٮ۪ٹھ چھِ اَتھ پینٹوز شُگرَس ہائیڈروکسل گرُپ، یہِ ییٚتٮ۪تھ چھِ اَسہِ اَتھِ یِوان۔ یُس اَسہِ یَپٲرۍ یہِ سٹرکچر اَتھِ چھِ یِوان، یہِ چھِ اَسہِ نائٹروجنس بیس۔ کُس ہِش نائٹروجنس بیس؟ پیوٗریٖن۔ پیوٗریٖن کُس ہیوٗ ٹایپ؟ ایڈنیٖن۔ پٔتمِس لیکچرس منٛز وٕچھزیو تُہۍ بیٚیہِ اَکہِ پھِرِ یہِ ایڈنیٖن کیُتھ چھُ آسان زوٗم کٔرِتھ۔ أسۍ چھِ وٕچھان، برٛونٛہمِس لیکچرس منٛز تہِ وَنے اَسہِ، یُس ہسا پیوٗریٖن چھِ، پیوٗریٖن ہسا چھِ پینٹوز شُگرَس سۭتۍ بانڈ بَناوان ایٹ پوزِشن نمبر 9۔ أسۍ چھِ وٕچھان، یہِ چھُ پوزِشن نمبر 1، یہِ چھُ پوزِشن نمبر 2، یہِ چھُ 3، یہِ چھُ 4، یہِ چھُ 5، یہِ چھُ 6، یہِ چھُ 7، یہِ چھُ 8، یہِ چھُ 9۔ یعنی کہِ یُس یہِ پوزِشن نمبر 9 ییٚتٮ۪تھ چھِ، أتی چھِ یہِ بانڈ بَناوان کَتھ سۭتۍ؟ پینٹوز شُگرَس سۭتۍ۔ یعنی کہِ ییٚتٮ۪تھ وٕچھو، ییٚتٮ۪تھ چھِ اَتھ ایڈنیٖنَس پٮ۪ٹھ ہائیڈروجن گرُپ، ییٚتٮ۪تھ چھِ پینٹوز شُگرَس پٮ۪ٹھ ہائیڈروکسل گرُپ۔ یِم بَناوَن اَتٮ۪تھ بانڈ، یعنی کہِ H بَنایہِ بانڈ OHس سۭتۍ۔ اَتھ گژھِ کیٛاہ بٕتھِ کَنۍ؟ اَتہِ بَنہِ H2O، یعنی کہِ یِم زٕ H بیٚیہِ O، H2O، یعنی کہِ واٹر، سُہ نیرِ نٮ۪بر تہٕ ییٚتٮ۪تھ بَنہِ بانڈ۔ یہِ وٕچھو أسۍ اَمہِ پَتہٕ۔ تَمہِ پَتہٕ چھِ أسۍ وٕچھان، یہِ چھُ پوزِشن نمبر 2، یہِ چھُ پوزِشن نمبر 3، یہِ چھُ پوزِشن نمبر 4، یہِ چھُ پوزِشن نمبر 5، یعنی کہِ پوٗنٛژِم کاربن۔ پوزِشن نمبر 5 یُس پینٹوز شُگرُک آسان چھُ، سُہ چھُ بانڈ بَناوان فاسفورِک ایسڈَس سۭتۍ، یعنی کہِ فاسفیٹ ریڈِکَلَس سۭتۍ، یا فاسفیٹ گرُپ ؤنۍ تو تُہۍ اَتھ۔ یعنی کہِ یہِ ییٚتٮ۪تھ چھِ اِمپاٹنٹ کَتھ تھاوُن یاد، یُس یہِ پینٹوز شُگر چھُ، پینٹوز شُگر چھُ پوزِشن نمبر 1س پٮ۪ٹھ رَلان نائٹروجنس بیسہِ سۭتۍ تہٕ پوزِشن نمبر 5س پٮ۪ٹھ رَلان فاسفیٹس سۭتۍ۔ ییٚتٮ۪تھ وٕچھو أسۍ، پوزِشن نمبر 5س پٮ۪ٹھ اوس CH2OH، یعنی کہِ ہائیڈروکسل گرُپ، یعنی کہِ پینٹوز شُگرس اوس ہائیڈروکسل گرُپ پوزِشن نمبر 5س پٮ۪ٹھ۔ یُس یَپٲرۍ أسۍ یہِ پورشن وٕچھان چھِ، یہِ چھُ فاسفیٹ۔ فاسفیٹس چھِ یَپٲرۍ چھُ O، ییٚتَس اوس ہائیڈروکسل گرُپ، ییٚتَس چھِ بیٛاکھ ہائیڈروکسل گرُپ، ییٚتَس چھِ اَتھ بیٛاکھ ہائیڈروکسل گرُپ۔ یعنی کہِ ییٚمیُک اکھ H phosphate گرُپُک تہٕ بیٚیہِ پینٹوز شُگرُک ہائیڈروکسل گرُپ، یِم بَناوَن ییٚتٮ۪تھ بانڈ۔ یعنی کہِ یُس اَسہِ ڈَبَس منٛز آلریڈی تھوٚومُت چھُ، تھوڑا زوٗم کَرٕ بہٕ ییٚتٮ۪تھ، یُس اَسہِ آلریڈی ییٚتَس بۄکُس اَتھ بَنومُت چھُ ڈَبَس پٮ۪ٹھ، یعنی کہِ پینٹوز شُگرُک OH گرُپ تہٕ فاسفیٹُک یُس H چھُ ہائیڈروجن، یِم بَناوَن بانڈ۔ یِتھَے پٲٹھۍ ییٚمہِ سایڈٕ چھِ أسۍ وٕچھان، یُس پینٹوز شُگرُک OH چھُ، سُہ بَنایہِ نائٹروجن بیس کِس H سۭتۍ بانڈ، یعنی کہِ ییٚتہِ تہِ نیرِ واٹر نٮ۪بر، ییٚتہِ تہِ نیرِ واٹر نٮ۪بر، H2O۔ أسۍ وٕچھو بۄنہٕ کَنہِ بَنہِ کیٛاہ اَتھ۔ تھوڑا کَرٕ بہٕ بیٚیہِ زوٗم بۄنمہِ سایڈٕ۔ أسۍ وٕچھو اَمہِ پَتہٕ کیٛاہ گژھِ، کیٛازِکہِ اَتھ زٕ واٹر مالیکیوٗل درٛاے نٮ۪بر، اَکھ یُس کَمہِ سایڈٕ بَنیٛاے نایٹروجنس بیس سایڈٕ، بیٛاکھ یُس فاسفیٹ گرُپ کہِ سایڈٕ بَنیٛاے، یعنی کہِ زٕ واٹر مالیکیوٗل نیرَن نٮ۪بر۔ یعنی کہِ ییٚتٮ۪تھ یُس یَتھ اوس H، یَتَس اوس OH، تِم زٕ رَلیٛاے، اَتہِ یُس واٹر چھُ سُہ گوٚو رِموٗو اَتٮ۪تھ، اَتہِ بَنیٛاو bond between pentose sugar and nitrogenous base، یعنی کہِ ییٚتٮ۪تھ بَنیٛاو یہِ بانٛڈ۔ یُس یہِ بانٛڈ چھُ، ییٚلہِ تہِ شُگر چھُ بانٛڈ بَناوان کُنہِ سۭتۍ، تَتھ چھِ أسۍ وَنان گٕلایکوسِڈِک بانٛڈ۔ وۄنۍ چھِ ییٚتَس یہِ بانٛڈ بَناوان نایٹروجنَس سۭتۍ، بیٚیہِ یُس پوزِشن، بیٖٹا پوزِشن پٮ۪ٹھ چھِ بانٛڈ بَنان، اس لیے پراپر ناو وَنو أسۍ اَتھ بیٖٹا این گلایکوسِڈِک بانٛڈ۔ یعنی کہِ یُس یہِ بانٛڈ بَنان چھُ، یہِ چھِ اِمپاٹنٹ کَتھ ییٚتٮ۪تھ یاد تھاوٕنۍ، یُس بانٛڈ بَنان چھُ پینٹوز شُگرَس تہٕ بیٚیہِ نایٹروجنس بیس سۭتۍ، تَتھ بانٛڈَس چھِ أسۍ وَنان بیٖٹا این گلایکوسِڈِک بانٛڈ۔ تَمہِ پَتہٕ وٕچھو أسۍ ییٚمہِ سایڈٕ، یُس یہِ پوزِشن نمبر 5 ییٚتٮ۪تھ اوس، أمۍ بَنوو بانٛڈ کَتھ سۭتۍ؟ یعنی کہِ ییٚتٮ۪تھ اوس OH، ییٚتٮ۪تھ اوس OH، یعنی کہِ ییٚمیُک H گوٚو رِموٗو، ییٚمیُک OH گوٚو رِموٗو، یعنی کہِ اَتہِ بَنیٛاو H2O، یُس اَسہِ ہیٚرِ کَنۍ وٕچھے۔ یعنی کہِ ییٚتٮ۪تھ کیٛاہ روٗد وۄنۍ؟ ییٚتٮ۪تھ تہِ بَنیٛاو بانٛڈ۔ یُس یہِ بانٛڈ چھُ ییٚتٮ۪تھ، یہِ چھِ فاسفو ایسٹر بانٛڈ۔ یعنی کہِ وٕنہِ بَنیٛاے نہٕ یہِ فاسفو ڈاے ایسٹر بانٛڈ کینٛہہ، کیٛازِکہِ فی الحال چھَنہٕ أمۍ کٕہٕنۍ تہِ بیٛاکھ نیوٗکلیوٹایڈ جوٗڑمُت۔ فی الحال بَنیٛاو یہِ اَکُے نیوٗکلیوٹایڈ ییٚتٮ۪تھ۔ یَتھ چھِ أسۍ وَنان ہاف فاسفو ڈاے ایسٹر بانٛڈ تہِ، البتہ پراپر ناو چھُ یَتھ فاسفو ایسٹر بانٛڈ، کیٛازِکہِ اَسہِ چھِ پَیی COO، اَتھ چھِ أسۍ وَنان ایسٹر، ییٚتَس چھِ PO یوت، that means یہِ چھِ فاسفو ایسٹر بانٛڈ۔ أسۍ وٕچھو ییٚمہِ ساتہٕ أسۍ باقی نیوٗکلیوٹایڈ جوڑوکھ، تَتٮ۪تھ سَمجھاو بہٕ کہِ یہِ فاسفو ڈاے ایسٹر بانٛڈ کِتھ پٲٹھۍ چھُ بَنان۔ فی الحال چھِ اَسہِ یاد تھاوُن، یُس یہِ پینٹوز شُگر چھُ، پینٹوز شُگر چھُ پوزِشن نمبر 5س پٮ۪ٹھ رَلان فاسفیٹس سۭتۍ، بَناوان چھِ بانٛڈ، یَتھ أسۍ وَنان چھِ فاسفو ایسٹر بانٛڈ، تہٕ پوزِشن نمبر 1س پٮ۪ٹھ چھِ یہِ رَلان کَتھ سۭتۍ؟ نایٹروجنس بیس سۭتۍ۔ اَتہِ چھِ بَنان بانٛڈ، تَتھ بانٛڈَس چھِ أسۍ وَنان بیٖٹا این گلایکوسِڈِک بانٛڈ۔ یعنی کہِ یہِ چھُ ییٚتَس نایٹروجنس بیس، یہِ چھُ پینٹوز شُگر، یہِ چھُ فاسفیٹ گرُپ، یعنی کہِ ییٚتٮ۪تھ چھُ یِم پوٗرٕ بانٛڈِنٛگ بَنٲیِتھ۔ That means ییٚتَس چھِ یہِ ڈِٹیلٕڈ سٹرکچر اَکہِ نیوٗکلیوٹایڈُک۔ پَتہٕ چھِ یِمَے واریاہ نیوٗکلیوٹایڈس رَلان، یعنی کہِ مِلیَنٕز آف نیوٗکلیوٹایڈس پانہٕ ؤنۍ رَلان، بَنان چھِ پالیمر آف نیوٗکلیوٹایڈس، یَتھ زَن أسۍ وَنان چھِ پَتہٕ نیوٗکلِک ایسڈ۔ اگر یہِ ہیوٗ ٹایپ نیوٗکلیوٹایڈ رَلہِ، تیٚلہِ بَنہِ ڈی آکسی رایبو نیوٗکلِک ایسڈ، یعنی کہِ تیٚلہِ بَنہِ DNA، کیٛازِکہِ یُس ہیوٗ یہِ پینٹوز شُگر چھُ اَتھ منٛز، یہِ چھِ ڈی آکسی رایبوس۔ تہٕ اگر وۄنۍ RNA آسہِ ہے اَسہِ بَناوُن، تیٚلہِ کُس ہیوٗ نیوٗکلیوٹایڈ لَگہِ ہے اَتھ منٛز؟ رایبو نیوٗکلیوٹایڈ۔ تیٚلہِ آسہِ ہے نہٕ یہِ پینٹوز شُگرُک ڈی آکسی رایبو شُگر کینٛہہ، بلکہِ آسہِ ہے یہِ رایبو شُگر۔ ییٚتٮ۪تھ چھِ أسۍ وٕچھان، یِم یِم نیوٗکلیوٹایڈس وۄنۍ بَنیٛاو، یعنی کہِ ییٚتَس یُس یہِ نیوٗکلیوٹایڈ بَنیٛاو، یہِ اوس ایڈنین ییٚتٮ۪تھ۔ پرٛٮ۪تھ ساتہٕ آسہِ نہٕ ایڈنین کینٛہہ، ییٚمہِ ساتہٕ تہِ اَسہِ DNA آسہِ بَناوُن، اَڑٮ۪ن جایَن آسہِ نیوٗکلیوٹایڈس سۭتۍ ایڈنین، اَڑٮ۪ن جایَن آسہِ تھایمین، اَڑٮ۪ن جایَن گانین، اَڑٮ۪ن جایَن سایٹوسین، یعنی کہِ ژورِ قٕسمٕکۍ نیوٗکلیوٹایڈس بَنَن۔ أسۍ چھِ وٕچھان اَکھ سُہ نیوٗکلیوٹایڈ، یَتھ منٛز کُس نایٹروجنس بیس آسہِ؟ ایڈنین۔ ییٚتَس چھِ أسۍ ہاوان، ییٚتَس چھِ یہِ پینٹوز شُگر، یہِ چھُ فاسفیٹ گرُپ، ییٚتَس چھِ یہِ نایٹروجنس بیس، کُس ہِش مگر؟ ایڈنین۔ یِتھَے پٲٹھۍ ییٚتَس چھِ یہِ بیٛاکھ نیوٗکلیوٹایڈ، اَتھ نیوٗکلیوٹایڈس کُس ہیوٗ نایٹروجنس بیس چھِ؟ تھایمین۔ ییٚتَس چھِ یہِ بیٛاکھ نیوٗکلیوٹایڈ، اَتھ منٛز کُس نایٹروجنس بیس چھِ؟ سایٹوسین۔ یہِ چھِ بیٛاکھ نیوٗکلیوٹایڈ، یعنی کہِ یہِ چھِ فاسفیٹ گرُپ، یہِ چھِ پینٹوز شُگر، ییٚتَس چھِ یہِ نایٹروجنس بیس، یَتھ زَن أسۍ وَنان چھِ گانین۔ یعنی کہِ ژورِ قٕسمٕکۍ نیوٗکلیوٹایڈ چھِ۔ أکِس نیوٗکلیوٹایڈ سۭتۍ چھِ ایڈنین آسان سۭتۍ، بیٚکِس سۭتۍ تھایمین، بیٚکِس سۭتۍ سایٹوسین، بیٚکِس سۭتۍ گانین۔ ییٚتٮ۪تھ وٕچھو أسۍ پَتہٕ یِم مُختٔلِف نیوٗکلیوٹایڈس، یعنی کہِ ییٚلہِ أسۍ اَکھ نیوٗکلیوٹایڈ بَناوون، تَتھ چھِ بیٚکِس سۭتۍ جُڑُن، بیٚکِس نیوٗکلیوٹایڈس سۭتۍ، بیٚکِس نیوٗکلیوٹایڈس چھِ بیٚکِس سۭتۍ جُڑُن، یعنی کہِ یِمَن تمام مونومَرَن چھُ پانہٕ ؤنۍ جُڑُن، أتی بَنہِ پالیمر آف نیوٗکلیوٹایڈس۔ ییٚتَس چھِ أسۍ فی الحال زٕ نیوٗکلیوٹایڈس ہاوان کِتھ پٲٹھۍ چھِ جُڑان۔ یہِ چھُ اَکھ نیوٗکلیوٹایڈ یُس زَن اَسہِ بَنایے، ییٚتَس چھِ أسۍ بیٛاکھ نیوٗکلیوٹایڈ اَتھ بۄنہٕ کَنہِ ہاوان، اَتٮ۪تھ وٕچھو یِم کِتھ پٲٹھۍ رَلَن۔ أسۍ چھِ ییٚتَس وٕچھان، ییٚتَس چھِ یہِ نائٹروجنس بیس، یہِ چھُ پینٹوز شُگر، یہِ چھُ فاسفیٹ گروپ۔ یَتھ تہِ چھِ nitrogenous base, pentose sugar, phosphate group. That means یُس یہِ فاسفیٹ گروپ چھُ، بیٚیہِ یہِ فاسفیٹ گروپ چھُ، یِمَن پٮ۪ٹھ کَرو أسۍ فوکس۔ یہِ ہیوٗ فاسفیٹ گروپ چھُ فی الحال، یہِ چھُنہٕ بٕتھِ کُنہِ سۭتۍ جُڑِتھ۔ That means یُس یہِ پوزیشن نمبر 5ُک فاسفیٹ گروپ چھُ، یہِ چھُنہٕ بٕتھِ کُنے سۭتۍ جُڑِتھ، یعنی کہِ یہِ چھُ خٲلی۔ That means یہِ چھُ 5 پرٛایم اینڈ، یعنی کہِ 5ُک فاسفیٹ گروپ چھُنہٕ کُنے سۭتۍ جُڑِتھ۔ یہِ پَرو أسۍ اِن ڈِٹیل باقین لیکچرن منٛز تہِ۔ فی الحال ترٛٲیِو تُہۍ یہِ یَلہٕ۔ یَتھ پٮ۪ٹھ کَرو أسۍ فوکس۔ یُس ییٚمیُک یہِ فاسفیٹ گروپ چھُ، یُس پوزیشن نمبر 5س پٮ۪ٹھ اوس، یہِ چھُ بیٚکِس نیوکلیوٹایڈ کِس پوزیشن نمبر 3یس سۭتۍ جُڑِتھ۔ یعنی کہِ یہِ اوس position number 1، carbon number 2 and carbon number 3۔ یعنی کہِ کاربن نمبر 3یس پٮ۪ٹھ، پوزیشن نمبر 3یس پٮ۪ٹھ یُس پینٹوز شُگرُک پوزیشن نمبر 3 چھِ، ییٚتَس چھِ ہائیڈروکسل گروپ، ییٚتَس چھِ بیٚکِس پینٹوز شُگرس پٮ۪ٹھ پوزیشن نمبر 5س پٮ۪ٹھ فاسفیٹ گروپ۔ That means ییٚمہِ فاسفیٹ گروپُک OH تہٕ ییٚمہِ فاسفیٹ گروپُک ہائیڈروجن، یِم چھِ رلان، یِم بناوان بانڈ، یعنی کہِ ییٚتٮ۪تھ بنہِ واٹر بیٚیہِ۔ یعنی کہِ H تہٕ OH، یُس اَسہِ باکسَس منٛز ییٚتٮ۪تھ تھوٚومُت چھُ، ییٚتٮ۪تھ چھُ اَسہِ یہِ ہوومُت باکسَس منٛز۔ That means یہِ نیرِ نٮ۪بر۔ ییٚلہِ یہِ نٮ۪بر نیرِ، بانڈ بَنہِ کِتھ پٲٹھۍ بَنہِ؟ بانڈ بَنہِ یِتھ پٲٹھۍ۔ یعنی کہِ یُس یہِ O، ییٚتٮ۪تھ روٗد Oہٕے یوت درمیان، یعنی کہِ P یَس تہٕ یُس یہِ فاسفیٹ چھُ، فاسفیٹُک H، OH تہٕ بیٚیہِ ییٚمیُک H گوٚو رِموٗو، ییٚتَس روٗد P تہٕ O۔ تی چھِ أسۍ ییٚتَس وٕچھان، ییٚتَس چھِ P تہٕ O۔ ٹھیٖک؟ یعنی کہِ ییٚتٮ۪تھ بَنیٛاو یہِ بانڈ۔ کَتھ کَتھ درمیان؟ دۄن نیوکلیوٹایڈَن درمیان بانڈ۔ ییٚتَس چھِ یہِ P O، ییٚتَس چھِ بیٛاکھ P O، یعنی کہِ دۄیہِ لَٹہِ چھُ O۔ یِتھ پٲٹھۍ أسۍ وَنان ٲسۍ COO، یہِ چھِ ایسٹر۔ ییٚتَس چھِ یہِ فاسفیٹُک ایسٹر، یعنی کہِ P، یہِ گوٚو اَکھ O، یہِ گوٚو بیٛاکھ O۔ یہِ چھُ یِمَن دۄن نیوکلیوٹایڈَن جوڑان، یہِ فاسفیٹ۔ دۄن نیوکلیوٹایڈن۔ تَوے یُس یہِ بانڈ ییٚتَس بَنیٛاو اَسہِ، یَتھ بانڈَس وَنو أسۍ فاسفوڈایسٹر بانڈ۔ That means یِم یِم زٕ نیوکلیوٹایڈس پانہٕ ؤنۍ رَلان چھِ، یعنی کہِ تاکہِ أتی بَنہِ زیوٗٹھ پالیمر۔ فی الحال چھُ اَسہِ دۄنٕے ہُنٛد پالیمر بَنومُت۔ That means یِم یِم زٕ نیوکلیوٹایڈس ییٚتَس رَلان چھِ، یِم چھِ اَکہِ بانڈ سۭتۍ رَلان، تَتھ چھِ أسۍ وَنان فاسفوڈایسٹر بانڈ۔ That means یہِ فاسفوڈایسٹر بانڈ چھِ آسان کَتھ کَتھ درمیان؟ یَتھ یُس یہِ نیوکلیوٹایڈُک پینٹوز شُگر چھُ، اَمہِ کِس پوزیشن نمبر 5س پٮ۪ٹھ تہٕ یَتھ پینٹوز شُگر کِس پوزیشن نمبر 3یس پٮ۪ٹھ چھِ یِم پانہٕ ؤنۍ رَلان۔ یُس یہِ بانڈ بَنیٛاو ییٚتَس، یہِ بَنیٛاو فاسفوڈایسٹر بانڈ۔ یِتھَے پٲٹھۍ ییٚلہِ أسۍ باقی نیوکلیوٹایڈس تہِ رَلاووکھ، یعنی کہِ ییٚتٮ۪تھ ییٚمہِ بۄنہٕ کَنہِ آسہِ بیٛاکھ نیوکلیوٹایڈ، ییٚمیُک OH یُس چھُ، یعنی کہِ ییٚمیُک H رَلہِ، ییٚمیُک H، یہِ چھُ پوزیشن نمبر 3، ییٚمیُک H رَلہِ بیٚکِس نیوکلیوٹایڈ کِس پوزیشن نمبر 5س پٮ۪ٹھ یُس تَتھ فاسفیٹ گروپ آسہِ، تَتٮ۪تھ رَلہِ، تَتٮ۪تھ بَنہِ بیٛاکھ فاسفوڈایسٹر بانڈ، یُس زَن اَسہِ اَمہِ پٔتمٮ۪ن لیکچرن منٛز، یِم أسۍ نٔے لیکچر پَروکھ، تَتھ منٛز کَرو أسۍ بیٚیہِ ڈِسکس۔ یعنی کہِ یِتھ پٲٹھۍ چھِ نیوکلیوٹایڈس پانہٕ ؤنۍ جویِن گژھان، بَنان چھِ اَتی فاسفوڈایسٹر بانڈ، تہٕ الٹِمیٹلی چھِ پالیمرایزیشن گژھان، واریاہ مونومر نیوکلیوٹایڈس چھِ رَلان، بَنان چھِ پالیمر نیوکلیوٹایڈن ہُنٛد، یَتھ زَن أسۍ وَنان چھِ نیوکلِک ایسڈ۔ بار بار وٕچھِو تُہۍ یہِ ویٖڈیو، کیٛازِکہِ اَکے وَننہٕ چھِنہٕ سَمٕجھ یِوان کینٛہہ، اَکے لَٹہِ بوٗزِتھ چھِنہٕ سَمٕجھ یِوان کینٛہہ۔ اس لیے ییٚلہِ تُہۍ بار بار یہِ ویٖڈیو بوٗزِو تہٕ بیٚیہِ چھِ کاپی پٮ۪ن تھاوُن بٕتھِ کَنۍ، یہِ چھُ نوٹ روزُن سۭتۍ سۭتۍ کَران، تاکہِ کینٛہہ چیٖز یِم چھِ تِم گژھن تۄہہِ زیادٕ کلیئر اَتھ منٛز۔ ییٚمہِ ساتہٕ تُہۍ دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ، ژورِ لَٹہِ یہِ ویٖڈیو وٕچھِو، یہِ گژھِ زیادٕ کلیئر۔ یِم باقی اَتھ نٔے لیکچر یِن، تِمَن منٛز گژھِ یہِ تَمہِ کھۄتہٕ تہِ زیادٕ اِنشاء اللہ کلیئر۔ شُکریہ۔